الرحمن الرحيم الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن سيدنا ومولانا محمدًا عبده ورسوله صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليمًا كثيرًا كثيرًا أما بعد عن عائشة رضي الله تعالى عنها قالت كان رسول الله صلى الله عليه وسلم يجتهد في العشر الأواخر ما لا يجتهد في غيره وقالت كان إذا دخل العشر الأواخر من رمضان شد ميزره وأيقظ أهله وأحيا ليلها وقال رسول الله صلى الله عليه وسلم في المعتكف هو يعتكف الذنوب ويجري له من الحسنات كعامل الحسنات كلها أو كما قال عليه الصلاة والتسليم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللہ تبارک و تعالیٰ سن یم عنایات بند مومنس پر تمو عنایاتوں من خاص عنایت ماہ رمضان المبارک یتمس گویا بند پنس اصلیت اس پر بھی واتن اللہ تعالیٰ فرمان وما خلقت الجن والانس الا لیعبدون مچ انسان تے جنات صرف تو صرف پن عبادت خاطر پود کرمی اللہ تعالیٰ ہن ویسے تہ پورے ورس عبادات فرض کرمت پنج وقتہ نماز وری کس ورس فرض دیگر عبادات چھ ہمیشہ انسان اور ایمان وول انجام دیون مگر ماہ رمضان المبارک چھ خاص امی خاطر کہ ورس یس کوتاہی گئی ورس یس سستی گئی ات سستی کرو تلافی پروردگارس منگو پتمس معافی اور اک تازہ عہد کرو دوبارہ کہ خدایا اس چانی بندگی خاطر پود گمت اس کرو ہمیشہ چان بندگی یہ عہد چھ ایمان وول تازہ کرن اور یت ریتس من سے خوب جی جان لگائت پنس رب سن عبادت کرن سارن وتھت اللہ تبارک و تعالیٰ نوٹ کن سجدہ ریز دہل سجدہ ریز کالچن شام گسن شروع تو سجدہ ریز یت من چھ ایمان وول ہمیشہ آسن کن نت کن عبادتس من محو گویا پور کائناتس من چھ ایمان وول دیون یہ ثبوت عملی کہ اس شامت صرف تو صرف ہاں اللہ تبارک و تعالیٰ سندی عبادت خطر پود کرنا حضرت علی رضی اللہ تعالیٰ عنہ اور حضرت عمر فاروق رضی اللہ عنہ قربان گسو یمن دنونی حضراتن پیٹ یمو حضرت علی رضی اللہ عنہ مشور دیت حضرت فاروق اعظم اس کہ فرشت سے رات سیون یت ماہ مبارک اسمن اور تم چھ چکر لگاون کان نظام گستیت بنن یم سات تم یور ین راتس مز راتس مز تین پور ریت کس یت شبس مز تین تم گش لب ایمان والن عبادت کرن کرن حضرت علی رضی اللہ عنہ نن مشور اور حضرت فاروق اعظم رضی اللہ عنہ نن ات پٹ عمل اور دنوے کر جاری رمضان المبارک اس مز تراویح نماز نتیج گو پور ریتس مز حضرت جبرائیل علیہ الصلات والسلام یم سات تہ فرشتن ہز جماعت یت یت کائنات مز وتھن یت شبس مز تہ وسن ایمان والے آسن ساری کت مز نماز مز بہو بد نصیب سو انسان بد قسمت سو انسان اور تباہ تو برباد سو انسان یس ام سات تہ گرس مز بازرس مز گلین کوچن مز موبائلس پٹھ پنن زندگی پنن آخرت آسہ برباد کرن ایمان وول چھ گویا شوقس اللہ تبارک و تعالیٰ سند یم پاکیزہ مخلوق چھ کائناتس کن وسن اس پنہ کامہ مز مہو یم فرشتہ تہ گھسن ربس بروٹھ کن پگہ گواہی دین پروردگار یم اس ماہ مبارکس قدر کرن یم اس ماہ مبارکس مز چان عبادت انجام دیون اللہ تبارک و تعالیٰ سے تمام امورن ہز پائی
مگر فرشتن ہندی گواہی سۭتۍ گژھِ ایمان وٲلۍ سُنٛد بیڑا پار اور ایمان وول گژھِ سُرخرو پروردگارس برونٛہہ کَنۍ. اس لیے چھِ یِم قیمتی لمحات یِم اسہِ پروردگارن عطا چھِ کٔرمٕتۍ. زندگی ہُنٛد ساروی کھۄتہٕ زیادٕ قیمتی وقت یُس پروردگارن ایمان وٲلِس چھُ عطا کوٚرمُت سُہ چھُ ماہِ رمضان المبارک. اتھ منٛز تہِ خاص طور سے یُس وۄنۍ ٲخری عشر شروع سپدن وول چھُ یہِ چھُ امیُک نِچوڑ اور خلاص یُس پروردگارن یتھ رٮ۪تس منٛز رحمت چھُ پننٮ۪ن بندن نٲزِل کران سُہ چھُ انتہاس پٮ۪ٹھ واتان, سُہ چھُ کمالس پٮ۪ٹھ واتان ٲخری عشرس اندر. یُس اسہِ انشاء اللہ آتھوارِ دۄہ شامن ژندٕروارِ ہِنٛدِ شبہٕ پٮ۪ٹھ انشاء اللہ شروع گژھِ. حضرت عایشہ رضی اللہ عنہ فرماوان, کان رسول اللہ صلی اللہ علیہ وسلم یجتہد فی العشر الاواخر ما لا یجتہد فی غیرہ. حضرت رسول اللہ صلی اللہ علیہ وسلم یۄس محنت یۄس مشقت یُس تکلیف ٲسۍ عبادتس منٛز تُلان ٲخری عشرس اندر سُہ ٲسۍ نہٕ باقین رٮ۪تن اور باقین عشرن تہِ ٲسۍ نہٕ تمہِ آیہِ محنت کران کِہینۍ. نبی علیہ السلام ٲسۍ انتہا کران ٲخری عشرس منٛز عبادتٕچ باوجوٗدے کہِ تِم ٲسۍ معصوٗم, تِمن اوس نہٕ بظٲہر ضروٗرتٕے پروردِگارن ٲسۍ تِہنٛدۍ اگلہِ پِچھلہِ سٲری خطایں لفظِشات سارے درگُزر کرِمژ, تِم ٲسۍ کران انتہٲیی زیادٕ محنت ٲخری عشرس اندر اُمت کہِ تعلیٖم خٲطرٕ, اُمت ہیٚچھناونہٕ خٲطرٕ کہِ یتھ اُمتس پزِ خوب خوب یتھ ٲخری عشرس منٛز محنت کرٕنۍ. بیٚیِس رِوایتس منٛز فرماوان حضرت عایشہ رضی اللہ عنہا, کان رسول اللہ صلی اللہ علیہ وسلم اذا دخل العشر الاواخر من رمضان. نبی علیہ السلامن ہُنٛد عادت اوس ییٚلہِ ماہِ رمضان المبارکُک ٲخری عشرٕ اوس داخل گژھان, شد میزرہو, آپ اپنا اِزار کس لیتے تھے, مضبوط باندھتے تھے. شد اِزار مانے گوٚو یِتھ کٔنۍ اردوٗ پٲٹھۍ ٲسۍ ونان کمر کسنا, تیار گژھُن پوٗرٕ عبادتس خٲطرٕ ٲسۍ حضرت رسول اللہ صلی اللہ علیہ وسلم, گویا یتھ أسۍ کٲشِر پٲٹھۍ ونان کمر گنڈُن, ہوٚل گنڈُن, امہِ خٲطرٕ ٲسۍ نبی علیہ الصلوۃ والسلام ییٖژاہ محنت کران. واحیا لیلہُ, پوٗری رات کو زندہ کرتے تھے, راتس ٲسۍ آسان عبادت کران حضرت نبی اکرم صلی اللہ علیہ وسلم. وایقظ اہلہُ, گرِکٮ۪ن ٲسۍ بیدار کران, باقٕے ؤریس اوس نہٕ معموٗل گرِکٮ۪ن بیدار کرنُک, اگر کانٛہہ پانے تہجُدس وتھِ ہا وۄتھان اوس, مگر نبی علیہ الصلوۃ والسلام ٲسۍ نہٕ بیدار کران کینٛہہ. آخری عشرے میں آپ کا معمول تھا سارے گھر والوں کو کیا کرتے تھے, ایقظ اہلہُ, ان کو بیدار کرتے تھے, تِمن تہِ ٲسۍ ہُشیار کران, ؤتھِو نوٚم چھُ عظیٖم راتہٕ, نوٚم چھُ عظیٖم شب یتھ منٛز چھُ پروردِگار پننٮ۪ن بندن خوب نوازان, موقعہٕ چھُ ؤری کہِ گۄناہ پانس ختم کرٕنۍ, نٔو زندگی شروٗع کرٕنۍ, اللہ تعالیٰ ہس برونٛٹھ کٔنۍ آہوزٲری کرٕنۍ, خۄدایا میٲنۍ گۄناہ کر معاف, مےٚ کر مغفرت, تِمن لُکن منٛز کر مےٚ شٲمِل یِمن خٲطرٕ یہِ رٮ۪تھ مغفرتُک رٮ۪تھ بنہِ. ایمان وول چھُ امِچ کوٗشِش کران. نبی علیہ الصلوۃ والسلام ٲسۍ گرِکٮ۪ن تہِ امے موٗجوٗب ہُشیار کران تاکہِ تِم تہِ منٛگن پروردِگارس. حضرت عایشہ رضی اللہ عنہ کوٚر عرض, یا رسول اللہ, اگر بہٕ شبِ قدر لبہٕ بہٕ کیاہ منٛگہٕ خۄدایس, کیاہ خاص دُعا منٛگہٕ؟ فرموُکھ حضرت رسول اللہ صلی اللہ علیہ وسلم, دٔپزیٚس میانہِ خۄدایہِ, اللہم میانہِ خۄدایہِ, اِنَّکَ عَفُوٌّ, ژٕ چھُکھ معاف کرن وول پروردِگار, تُحِبُّ الْعَفْوَ, معٲفی دِنۍ چھے ژےٚ پسنٛد, بندٕ سُنٛد عُذُر چھُکھ ژٕ قبوٗل کران, فَعْفُ عَنِّی, میٲنۍ گۄناہ تہِ کر. یہِ چھُ خاص تحفہٕ, یہِ چھِ خاص ڈٲلۍ. حضرت عایشہ یِہوے دُعا ٲسۍ پروردِگارس منٛگن, اللہ تعالیٰ ہس دوٚپ میٲنۍ گۄناہ کر پٔتِم سٲری معاف. یہِ چھُ اُمت کہِ تعلیٖم خٲطرٕ کہِ نبی علیہ الصلوۃ والسلام چھِ اتھ عظیٖم شبس منٛز پننِس اُمتس یہِ دُعا ہیٚچھناوان, یہِ مخصوٗص دُعا ہیٚچھناوان. یہِ چھُ موقعہٕ پنٕنۍ پوٗرٕ ؤری کہِ گۄناہ تِم چھِ برونٛہہ کَنۍ اَنٕنۍ, یہِ پوٗرٕ راتس دۄہس پکن ٹٕکن شۄنٛگن وۄتھن بیٚہن یِم کوتٲہی گٔے رب سٕنٛدِس دربارس منٛز. یِتھ کٔنۍ ایمان وول گوٚژھ پاک صاف آسُن, سٲنۍ زندگی گۄناہو سۭتۍ کۭژاہ زیادٕ آلوٗد چھِ سپدیمٕژ,
موت چھو اللہ تعالیٰ چھو ندا دیاناون ناد دیاناون فرشتہ نصیحت رتس مس یا باغی الخیر اقبل او خیر کی طالب انسان ول پاک بروخن و یا باغی الشر اقصر او شر کرنے والے شر کے طالب گناہ ساڑن والی وریس کریت گناہ اقصر بس کر ختم کر یہ سلسل گس ربس بروٹ کن کھڑا پور وری کی گناہ بخشاو آشیس کریم پروردگار مہربانی پٹ آمت سوچو ونکن کمن کمن گناہ گارن بخشن لہذا پنن گناہن من صدق دل سان معافی اللہ تبارک و تعالیٰ اسمز معافی خبر چا نو مشان گسیا نصیب کن کہین موقشی موقشی سو پروردگار چھن زائی کرن سوچی یاد تھاون سوچی یاد تھاون اکیس دوست خدای سن دوستس با پڑن کتاب مز آز سلی حران گوس با ترہن ورین کر تیمو عبادت راتس دوست تری وری گو خبر کیا مسئلہ ام پت کر تیمو ترہن ورین صرف گونا ترہن ورین کریک صرف صرف گونا تری وری دو تک بھی ربن توفیق واپس آئی اکرت سجس نیرت پروردگار مین گونا آواز گئی غیبی لبیک یا عبدی او میانی بندوان بسی ہو زیر یہ کو پانتی ہو رہاں ترہی وور چیز با واپس پکن ترہی وور ایک سی نادس پر گو لبیک عبدی پروردگارن دب اس نشیتیم چون ترہوری یاد یم سے عبادت چی کرمی بشیس نو یوت جلدی مشراون تیمن ترہن ورین چون دی میں نشقدر یس پروردگار بندن ہیدن گناہن امی آئی نیون وول ایس عبادتن امی آئی قدر دنی کرن وول ایس موقع چھتم اس پروردگار اس دیمو ناد خدای سن گناہ تی کرما پروردگار سن لغزشات تی کرما اچھی گناہن مز ولیت سر تا پاچ گناہن مز ولیت گناہنیت جال چھو واریا وسی سورة البقرہ اس مز اللہ تعالی فرماون ہاں وَإِن تُبْدُوا مَا فِي أَنفُسِكُمْ أَوْ تُخْفُوهُ یُتُی نِتَی دِلَن مَچُو تُی سُہ ظاہِر کَرتو یا کھٹتی تَیتو یُحَاسِبُکُم بِهِ اللّٰهُ اَتھ پٮ۪ٹھ تہِ رَٹِوُ پَروَردِگار دِلٕکۍ گۄناہن مُتعلِق یِم خیالات وۄتھن تِم خیالات تہِ چھِ جُرمَس منٛز یِوان گۄناہن منٛز یِوان مگر رب سُنٛد نِظام چھُ ییٚلہِ بنٛدٕ اَکہِ لَٹہِ آہوزٲری کَرَن بندہ عبادت کرن بندہ اللہ تبارک و تعالیٰ اس معافی منگن اللہ پچھلے سارے گناہ بندے کے معاف کر دیتا سوچو وسیع الواسع المغفرہ پروردگار تم سنز مغفرت چھ بڑ وسیع انسان خبر کوتا دی گناہ مز مبتلا گسی تمس صدق دلسان نا دی سو پروردگار چھ پنن بندن ہی پتیم سوری گناہ معاف کرن حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو کہ اللہ تبارک و تعالیٰ چھ پنس رحمت اس ہاتھ ہی سے کرنی تیمو ہاتھو حصو منشو اکوئی حصتن یت کائنات اس پر ترومت نم نمت چھن پانسی نشتمت تن اکی حصوک اثر تنک نتیج چھو انسانن یون محبت مالس ماجون محبت اولادن یون مالس سید اولاد والدینن یون اولاد سید محبت یہ تمہ اکی رحمتک اثر درندن پنن شڑن ہند محبت ہاں زہریلے ڈانک مارنے والے خطرناک قسم کے سانپ تمن پنن بچن سے محبت یہ تمہ اکی رحمتک اثر نم نم تن کوتا اثر آسی ان کا کیا حال ہوگا روز قیامت یہ آنکھ حصہ رلائے تمن نم نم تن سے ہتو رحمتو سے کر پنن بندن کیا مغفرت اور اللہ تعالیٰ بخش پنن بندن بس نم بہان چن تمت امے غرض بند یی منگی معافی نو زندگی کر شروع اللہ تعالیٰ فرمان ما یفعل اللہ بعذابکم ان شکرتم و آمنتم اللہ تعالیٰ کیا کر تو یہ عذاب دت تمس کیا کرن تو یہ عذاب دت اگر تی شکر کریو اگر تی ایمان انیو اگر تی سجی وقت پٹ پکیو وہ اللہ بخشنے کے لیے ہما وقت تیار ہیں بہرحال یہ عشر یہ من لاسٹک دعا گسن شروع یہ من یت عشرس خوب محنت کریں اللہ تبارک و تعالیٰ پنن گناہن معافی منگن واریا گو نقصان واریا زیادہ نقصان مسیا مست بیٹھ نے گناہ نش باز کی
مسامس تبیٹ نو خرافات و نش باز کی موقع چھو اللہ تعالی سن منادی چھ اعلان دیوان یہ باز یہ واپس آز کرے با مغفرت بہرحال یہ چھ سوری اشر امی قسمک خاص طور سے کیہ اعمال چھ ات مز مخصوص یم آخری اشر سوتی چھ آخری اشرک اعتکاف شب قدر چھ تلاش یم چھ خاص ز چیز آخری اشر سوت یمن مز پروردگار بندن خوب خوب نوازن اتمن چھ اعتکاف یس وہم تاریخ شامن یل اکوہم شب شروع گسی یعنی یم سات چندروارین شب شروع گسی اتوار دو غروب آفتاب گس امس معتکفس مسجد پاکسی مز گسن غروب آفتاب نوٹ کے منٹ گس یہ داخل گسن تیلی امس مسنون اعتکاف کچھ یمچ عمل یمن وہن دوہن ترانو پروردگارن کھین چین خاندار نسی تعلقہ دوہس دوہس منزی دوہس منزی چھ خاندارن حرام راتس چھ حلال نمن وہن دوہن مس رب دپن یہ بند گو قریب یہ آو نزدیک وہ بند سے زیادہ نزدیک قریب بند پروردگار سن اب آ اللہ کے در پر پڑا رہ اور راتس تہ تراون یہ محبوب خاندارن اللہ تبارک و تعالیٰ چھ یسن چھ نوازن معتکف ووت سہ ووت خدائے سندس دربارس پہ اگر کانسی پھٹیچر انسان سندس دروازس پہ تہ کانہہ مسافر ڈیر ترائی گھر والس یی انصاف دپہ وین گئی حد ام ترو وین پانی یتن پتھر کیہ نت کیہ پزس دیون یل احکم الحاکمین پروردگار سندس دربارس مس ڈیر چھ تراون معتکف اللہ تبارک و تعالیٰ س کوتہ رحم کوتہ امس پہ آسہ کرم یون امس بندس پہ اس لیے اعتکاف چھ عظیم عبادت یس آخری عشرس مز خاص امی موجب اس نبی علیہ الصلوۃ والسلام ہمیشہ اعتکاف فرماون یتھے تم مدینہ پاک وت دہن ورین رود ہجرت پتہ مدینہ منورس مز مسلسل رود حضرت رسول اللہ صلی اللہ علیہ وسلم دہ ونی ورین اعتکاف فرماون اور فرمو یہ اعتکاف ول چھ عجیب ہاں ہوا یعتکف الذنوب یہ گناہ نش گو اعتکاف کرن اعتکاف معنی گو ٹھہرن رکن اکسی جائے پن پان گنڈت تھون یہ گویا گناہ نش پن پان بند تھون مسجد پاکس مز و یجری لہو من الحسنات کعامل الحسنات کلہا ساری نیکی کرن والس مسجد نبر یس انسان یہ نیکی کرن ہاں بیمارس گسن خبری جناز پڑن ہاں بدل کان نیکی کرن امس معتکفس چھ پروردگار اعتکاف کس حالتس مز کرن ورائی یمن سارنی نیکین ہن ثواب عطا کرن عظیم عبادت اللہ تعالیٰ فرماون ولا تباشروہن وانتم عاکفون فی المساجد یتھے مسجد مز اعتکافس مز ایسو ہاں خاندارنن سی کرزو نو مباشرت مباشرت معنی گو شہوت سان لگ زو نو جسم تہ خاندارنن سی کہین خاص خیال تھے زیو امیک چنانچہ معتکف معتکف اگر خاندارن سی صحبت کر راتس یا دوس ام سن اعتکاف پھٹی معتکف اگر خاندارن اتھ لاگ ات مز اگر امس انزال گو اعتکاف پھٹ اگر نہ انزال گو کہین گناہ کرن تیل تہ مگر اعتکاف پھٹس نہ کہین ات مز چھ شبس مز تہ حلال خاندارن نش دور روزن گویا پگہ یتھ مرت کٹیک سارنی نش بس رب سندس رحم و کرمس پہ آسک قبر مز پتھر کان آسی نہ پرسان حال یہ تمچ مشق اج تراو دنیا مزی پان کیسن دہن اتھ کن قبر ہند منظر کر یاد مسجد پاک کی چار دیواری مز اتھ کن سو مودمت میت قبر مز بے سہارا آسن بس اللہ تعالیٰ کرس رحم تو بخشن یی ورنہ تباہ و برباد معتکف چھ گویا زندگی مز یہ امیک ثبوت دیوان ام سن ساری ترائی یہ آو زندگی مزی زند زو سی لاجن قبر کڑن اللہ تبارک و تعالیٰ سندس رحم و کرمس پہ پن پان پیش کرن بہرحال اعتکافس مز چھنا امے موجوب ولا تباشروہن مباشرت مباشرت معنی صحبت سچن جائز ہاں چھیڑ خانی خاندارن سی سہ تہ چھن جائز کہین غلط نظری وچھن خاتون اجنبی خاتون سہ چھ ویسے تہ وری کس وری اس حرام معتکفس چھ سہ زیادہ گناہ رب سندس دربارس مز بہت تہ بہی غلط چیز وچھنہ امس چھ زیادہ حرام البتہ اعتکاف ام سہ پھٹن کہ اعتکاف ام سہ فاسد گژھنہ کہ وانتم عاکفون
ییٚلہِ کہِ تُہۍ اوقوٗف کٔرِتھ آسیو، اوقوٗف چھِ وَنان عربی پٲٹھۍ ہاں کانٛہہ چیٖز رَٹُن مضبوٗطی سان، مضبوٗطی سان کُنہِ جایہِ جٔمِتھ بِہُن، معتقب تہِ چھُ جٔمِتھ بیٚہوان مسجِد پٲٹھۍ ڈٔٹِتھ بیٚہوان، اَمے موٗجوٗب چھِ أمِس معتقب وَنان، اَمے موٗجوٗب چھِ اعتِکافُک بُنیٲدی رُکُن، اعتِکافُک بُنیٲدی مسلہٕ، بِلا ضروٗرت ہیٚکہِ نہٕ اَکھ سیٚکَنٛڈ تہِ یہِ مسجِد نٮ۪بر نیٖرِتھ، اور مسجِد گٔے یہِ جماعت خان، یہِ یُس ییٚمیُک یہِ وَرَنڈا چھُ یہِ چھَنہٕ مسجِد، شرعی مسجِد منٛز یی نہٕ کینٛہہ، حمام یی نہٕ مسجِد منٛز کینٛہہ، آنٛگُن یی نہٕ مسجِد منٛز کینٛہہ، بَس یی جماعت خان، أتھۍ منٛز چھُ أمِس پان بنٛد تھاوُن، عاقِف پَنُن پان گٔنڈِتھ تھاوُن، ضروٗرت وَرٲے ہیٚکہِ نہٕ یہِ نٮ۪بر نیٖرِتھ کینٛہہ، ضروٗرت چھِ تِمو موٗجوٗب دۄیہِ قٕسمٕکہِ ضروٗرت، اکھ بشری ضروٗرت، بیاکھ شرعی ضروٗرت، بشری ضروٗرت چھِ أمِس چھُ لۄکُٹ پیشاب، بوٚڑ پیشاب کرنہٕ خٲطرٕ مجبوٗری نیرُن، اَمہِ ساتہٕ ہیٚکہِ نیٖرِتھ، أمِس چھُ غسل گوٚو راتھ کیُتھ لازِم، غسل کرنہٕ خٲطرٕ ہیٚکہِ یہِ نیٖرِتھ، یہِ چھَس مجبوٗری، یا کٲنٛسہِ چھِ تِژھ حالت أمِس چھُنہٕ گرِ کٕہٕنۍ، لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِ یہِ ہیٚکہِ نہٕ کھٮ۪ن چٮ۪ن خٲطرٕ أمِس أنِتھ ہیٚکہِ نہٕ کٕہٕنۍ مسجِد پاکَس منٛز، یہِ ہیٚکہِ پانے گرٕ گٔژھِتھ پانے کھٮ۪ن چٮ۪ن أنِتھ مگر کھیٚیہِ کَتہِ مسجِد پاکَس منٛز، یِم چھِ طبعی ضروٗرت، یِم چھِ مجبوٗری، یِمن خٲطرٕ چھُ نیرنس اِجازت، اور بیٚیہِ چھِ شرعی ضروٗرت، شرعی ضروٗرت چھِ تَمہِ مسجِد پاکَس منٛز اگر ٹھٕہرِتھ آسہِ ییٚتہِ نہٕ جُمعہ آسن پَران کِہیٖنۍ لۄکچہِ مسجِد شریٖفس منٛز، أمِس چھُ شرعی مجبوٗری، یہِ ہیٚکہِ نیٖرِتھ کَمہِ خٲطرٕ، جُمعہ خٲطرٕ، جُمعہ خٲطرٕ گژھِ جامع مسجِد منٛز، مگر تَتھ جامع مسجِد منٛز یۄس گامَس منٛزٕے آسہِ، یۄس ٹاونَس منٛزٕے آسہِ، اگر ٹاونَس منٛز چھِ اعتِکاف کَران بَجہِ جامع مسجِد منٛز گژھِ، بٔڑِس گامَس منٛز چھِ اعتِکاف کَران یہِ گژھِ بیٚیِس مسجِد منٛز، اگر گام چھُ تیُتھ ییٚتہِ نہٕ جُمعہٕے چھُ، یُس لۄکُٹ گام یہِ ہیٚکہِ نہٕ بیٚیِس گامَس گٔژھِتھ جُمعہ پَرنہٕ خٲطرٕ، أمِس چھِ ظہر نٮ۪ماز پَرٕنۍ أتی، یہِ ہیٚکہِ نہٕ گٔژھِتھ، اگر یہِ جُمعہ پَرنہٕ خٲطرٕ گوٚو أمِس گژھِ اعتِکافٕے فاسِد، کیٛازِ یہِ ہیٚکہِ مجبوٗری سببہٕ نیٖرِتھ، اور أمِس چھُنہٕ جُمعہ مجبوٗری کینٛہہ، یَتھ گامَس منٛز نہٕ جُمعہ یِوان تِمن چھُنہٕ جُمعہ فرض کینٛہہ، تِمن چھُ ظہر فرض، ییٚلہِ نہٕ تِمن جُمعہ فرضٕے چھُ لِہذا یہِ کیٛازِ نیرِ تَمہِ کامہِ خٲطرٕ یُس نہٕ شرعن أمِس پٮ۪ٹھ فرض چھُنہٕ، بہرحال طبعی ضروٗرت، بشری ضروٗرت، اور یِتھے کٔنۍ شرعی ضروٗرت، یِمو ضروٗرتو موٗجوٗب ہیٚکہِ نیٖرِتھ، ہاں حدیث پاکَس منٛز حضرت عایشہ رضی اللہ عنہا فرماوان کان لا یخرجو، کان لا یخرجو من المسجد الا لحاجت الانسان، حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ صرف اِنسٲنی ضروٗرت خٲطرٕ مسجِد پاکہٕ نٮ۪بر نیران، اَمہِ علاوٕ ٲسۍ نہٕ نیران کِہیٖنۍ، یوٗتاہ اہتمام ٲسۍ کران حضرت نبی اکرم صلی اللہ علیہ وسلم، اگر سارے مُبارک، سارے مُبارک ہاں تَتھ اوس صاف کرنُک ضروٗرت، تِلہٕ پَش مَسنُک ضروٗرت، نبی علیہ السلام ٲسۍ دارِ کِنۍ کَڑان سارے مُبارک نٮ۪بر، أتی اوس حضرت عایشہ رضی اللہ عنہ حُجرے مُبارک، تِم ٲسۍ تٔتی پٮ۪ٹھ صاف کران، تِلہٕ پَش کران، باقٕے چیٖز کران، مگر نٮ۪بر ٲسۍ نہٕ نیران حضرت رسول اللہ صلی اللہ علیہ وسلم کینٛہہ، اس لیے چھُ معتقبس ساروی کھۄتہٕ اہم رُکُن یہِ عاقِف، سُہ گوٚژھ روزُن پَنُن پان گٔنڈِتھ کَتہِ مسجِدِ پاکَس منٛز، وَن تُم عاقِفوٗنا فِل مساجِد، مسجِد پاکَس منٛز، اَمے موٗجوٗب ہیٚکہِ مسجِد منٛزٕے یوت اعتِکاف گٔژھِتھ، تَتھ مسجِد منٛز ییٚتہِ پنٛجہِ وقتہٕ نٮ۪ماز آسن پَران، اگر نہٕ کُنہِ مسجِد منٛز چھِ پنٛجہِ وقتہٕ نٮ۪ماز گژھان کِہیٖنۍ، مشامسٕے یوت کوٚرُکھ تَتہِ پنٛجہِ وقتہٕ نٮ۪مازَن ہُنٛد اِنتِظام، تَتہِ تہِ چَلہِ، مگر ییٚتہِ نہٕ مشامَس تہِ پنٛجہِ وقتُک جماعتُک اِنتِظام آسہِ کینٛہہ تَتھ منٛز ہٮ۪کو نہٕ اعتِکاف کٔرِتھ کینٛہہ، اَتھ منٛز چھُ پنٛجہِ وقتہٕ جماعتُک ضٔروٗرت، خاتوٗن کَرِ گَرِچہِ مسجِد منٛز اعتِکاف، کَتہِ گَرِچ مسجِد گٔے ییٚتٮ۪ن تٔمِس عادت ؤریَس نٮ۪ماز پَرنَس، یا چھَس نہٕ کانٛہہ جاے، بَنایہِ کانٛہہ جاے نۄمَن دۄہَن کانٛہہ لۄکٕٹ کوٹھٕ، سۄے گژھِ تٔمِس مسجِد ہُنٛد حُکُم، سۄ ہیٚکہِ نہٕ تَتٮ۪ن پَتہٕ بِلا ضٔروٗرت کیٛاہ نیٖرِتھ، نٮ۪بر نیٖرِتھ کینٛہہ، تٔمِس چھِ بشری ضٔروٗرت، اَمہِ وَرٲے چھَنہٕ تٔمِس کٕہٕنۍ تہِ ضٔروٗرت، شرعی ضٔروٗرت چھے نہٕ خاتوٗنۍ، تٔمِس پٮ۪ٹھ چھُنہٕ جُمعہ فرض کِہیٖنۍ، اسی لیے پَرِ سۄ ظہر نٮ۪ماز یِتھَے کٔنۍ باقٕے دۄہَن پَران، سۄ پَرِ یِتھَے کٔنۍ ظہر نٮ۪ماز، خاتوٗن کَرِ گَرچہِ مسجِد منٛز اعتِکاف، تٔمِس چھُ شرعی حُکُم أتی، کیٛازِ نبی علیہ السلامو دیُت تٔمۍ سٕنٛز مسجِد سوے جاے قرار ییٚتٮ۪ن سۄ فی دۄہچہِ نٮ۪ماز پَران، تہٕ خاتوٗن کَرِ گَرِچہِ مسجِد منٛز اعتِکاف، اور اَتھ اعتِکافَس دوران
اگر أمس عذر تاریگو اعتقاف مقلیو اتھ منٛز چھِ شرط یہِ کہِ أمس گوٚژھ نہٕ ماہانہ ماہواری عذر پیش یُن کینٛہہ اگر سُہ عذر درپیش آو اعتقاف گژھیٚس ختم بہرحال اعتقاف چھِ مخصوٗص عبادت اعتقاف چھِ خاص عبادت اتھ منٛز چھِ احکام تہِ تھوڑا سخت مگر درجات تہِ چھِ امِکۍ انتہٲیی زیادٕ بیٚیہِ چھِ اعتقاف سنت موقدہ علل کفایا سنت موقدہ علل کفایا معنی گوٚو ہر مسجد منٛز گژھِ کم سے کم ہر مسجد منٛز کم سے کم اکھ نفر بِہُن اگر نہٕ کٕہٕنۍ تہِ بیوٗٹھ اگر نہٕ کٕہٕنۍ تہِ بیوٗٹھ سورُے محلہٕ گژھِ تاریٖخ سنت سنت ترٛاونہٕ گۄنہگار اکھ زٕ پانٛژھ دہ نفر بیٚہن سٲرسٕے محلس وسہِ نکھٕ بہرحال یہِ چھُ اہم عمل یہِ چھُ ؤرۍ یس منٛز ییٚمے یاد سات یِوان کرنہٕ اس لیے امہِ عملہِ ہُنٛد تہِ چھُ احتمام کرُن بیاکھ عمل چھُ یتھ عشرس منٛز سۄ گٔے شبِ قدرٕ شبِ قدر چھِ یتھ اُمتس آمُت خاص طور سے عطا کرنہٕ نبی علیہ الصلوۃ والسلامو کوٚر بنی اسرائیلی کٮ۪ن اڑٮ۪ن مُجاہِدن ہُنٛد ذِکر یِم مُجاہِد یِم ٲسۍ ساسس ؤرۍیس ساسن رٮ۪تن امہِ کھۄتہٕ تہِ زیادٕ کالس راتس آسان عبادتس منٛز ماو دۄہس آسان راہِ خۄداہس منٛز ہتھیارٕے گٔنڈِتھ پرٛٮ۪تھ ساتہٕ اللہ تعالیٰ سٕنٛدِ کلمہٕ بُلنٛد کرنہٕ خٲطرٕ دُشمنن سۭتۍ مُقابل آرٲیی کران صاحب صٲبو ییٚلہِ بوٗز تِمن گوٚو زبردست رشید گوٚو پٲدٕ أسۍ کتہِ واتو پٔتمٮ۪ن اُمتن ہِنٛدِس اتھ مرتبس یُس تِمن اللہ تعالیٰ ہن اوس عطا کوٚرمُت اللہ تعالیٰ ہن کٔر یتھ اُمتس سہوٗلت یہِ دیٖن چھُ آسان کمسٕے منٛز کمسٕے عبادتس منٛز ثواب بے شُمار اللہ تعالیٰ ہن کوٚر سورہ شریٖفہ نازل انا انزلناہُ فی لیلۃ القدر اسہِ کوٚر یہِ قرآنِ پاک شبِ قدرس منٛز نازل وما ادراک ما لیلۃ القدر تۄہہِ چھوا پاے شبِ قدر کیاہ گٔے لیلۃ القدر خیر من الف شہر شبِ قدر ہزار مہیٖنو سے بہتر ہے ساسن رٮ۪تن چھُ یِوان ترٛیہِ شیٖتھ ؤری تہٕ ژور رٮ۪تھ کۭتیاہ یِم چھِ وَنان کۭتِس ساسن رٮ۪تن اللہ تعالیٰ فرمان امہِ کھۄتہٕ تہِ چھُ یہِ بہتر یہِ راتھ چھِ امہِ کھۄتہٕ تہِ بہتر کوٗتاہ بہتر اکھ گنٛٹہٕ بہتر دۄگنہٕ بہتر ژۄگنہٕ بہتر امیُک چھُنہٕ ذِکر اس سے بھی بہتر ہے ہزار مہیٖنو سے بھی زیادہ بہتر کوٗتاہ سستہٕ سودا چھُ أکِس شبس کرِ قیام أکِس شبس کرِ قیام ییٖتِس کالس چھُس اللہ تبارک و تعالیٰ عبادتُک اجر عطا کران خۄدا را نۄقصان مہٕ کٔرِو ییٚمِس آز باغس آے اِٹلی باغس آے پنٛداہ لچھ وُہ لچھ رۄپیہِ ؤنِو کیاہ گوٚوٕ دِلس منٛز کیاہ گُزریووٕ مےٚ کیاہ گٔیو میٲنِس باغس مےٚ کیازِ کرے نہٕ محنت گام چھُ زٔمیٖندار گام پوٚز ؤنِو یِمن اللہ تعالیٰ ہن یِہُس سوٗز خۄداے کٔرِنکھ زیادٕ برکت باقین تہِ سوٗزِن پروردِگار مگر یِمن نہٕ آو وُنہِ کِہینۍ اُمید چھکھ کیاہ گوٚو پٔتمٮ۪ن ؤرۍین نہ یِنہٕ سۭتۍ کوٗتاہ مُشکِلات گٔے روزے قیامت ییٚلہِ رۄب دی پنٕنٮ۪ن بنٛدن اجر اللہ کی قسم خوٗن کہِ آسو روگے کٔژن تانۍ شبن اوس قیام کرُن اکوُہ ترٛووُہ پٕنٛژٕ سَتووُہ کُنتٕرٕہ پانٛژن راتن اوس قیام کرُن اسہِ کوٗتاہ نۄقصان کوٚر ہاے ہاے پنٛدہن لچھن ہُنٛد وُہن لچھن ہُنٛد چھُنہٕ مسلے اس سے بھی زیادہ یہ تو کوٚی شُمار ہی نہیں یوٗتاہ کرِ پروردِگار پنٕنٮ۪ن بنٛدن عطا کیازِ کرو أسۍ نۄقصان وٕنکٮ۪ن چھُ مٲدان مۄکُل اللہ تبارک و تعالیٰ سُنٛد دربار چھُ وسیع ہزار مہیٖنو سے زیادٕ بہتر ہے عبادت کرنا کِس مےٚ شبِ قدر مےٚ یہِ چھِ اتھ چھِ وَنان قدر قدر کی رات قدر معنی گوٚو مرتب بُزرگی بجر تھزر علماو لیوٚکھمُت یُس بنٛدٕ گۄناہ کٔرۍ کٔرۍ بےٚ قدر اوس گوٚمُت أمِس نہٕ وۄنۍ کانٛہہ پرٛژھان تہِ اوس أمِس نہٕ فرشتہٕ تہِ ٲسۍ وۄنۍ سنان کِہینۍ زبردست بےٚ قدر بنٛدٕ وۄنۍ کٔرٕن اتھ راتس منٛز عبادت سُہ تہِ بنوو خۄدایَن کیاہ با قدر بنووُن قدر کٔرنس عطا توے تھووُکھ اتھ شبس ناو کیاہ شبِ قدر قدرٕ کی رات مرتبے کی رات ییٚمِس پنُن پان گۄنہٕ کہِ دلدل منٛز آسہِ کڑُن اور پنٛنِس پانس آسیٚس مرتب خۄدایس نِش پٲدٕ کرُن اس رات مےٚ عبادت کرے اللہ سے اپنے گُناہوں کی معافی مانگے سُہ سمجھِ تٔمۍ سۭتۍ تٔمِس یہِ قدر کرنہٕ ییٖتِہو رٮ۪تو کھۄتہٕ افضل چھُ کُس شبِ قدر اس رات مےٚ قیام وٕچھو شبِ قدر کر چھِ اتھ متعلق چھِ تقریٖباً پنٛژاہ اقوال علماہن ہِنٛدۍ کۭتیاہ اقوال حضرت عبداللہ ابن مسعود رضی اللہ عنہ ٲسۍ فرمان یہِ چھُ پوٗرٕ ؤرۍ یس منٛز آسان یُس پوٗرٕ ؤرۍ یس شبِ بیدٲری کرِ تٔمسٕے میلہِ نتہٕ میلیٚس نہٕ کِہینۍ
ja sastă iut, cudean, treșit în vărien, cu zi adit, melec sahab, te sastă ce iut. Magar, aksar sahab sau, jumhur ulama da panna, pur vărias ne kie, Ubay ibn Ka'b eli buz, Abdullah ibn Masud, ce te-ai farmat, dupun khulai kari, menis boys, Abdullah ibn Masud, aspar raham, în sus garuzos, lugbeș ne akai rata rata ni kie, akai rata rata ni, varna temanti și pai, să și mașa amas mazas, katnis. Voi înci varie jamaat ulama, im da pan trahuveni dohan maz eko kuin saat te vashe. Trahan dohan maz. Iti ele ești bozan, mușkili pahanchuna gasan, trushap. Magar am khotti ziadu ulama bakasra da pan na akhri ashras maz. Kaat maz? Akhri ashras maz. Gona lachar pahan. Pat atmaz ti ziadu ulama hanis, hadis paak ki roshni maz raay taak shabar maz. Kaat maz? Taak shabar maz. Akwu? Haa. Trovu, punzu, satovu, or, kuntru. Taak shaban manshi asan. Aksar, alamani izrai, Bukhari, muslim as manshi. Nabi al-Islam farmo, taharrau laylatul qadr, fil vitri minha. Akhri ashrikan taak shaban manshi hoidu kya? Shabi qadr, sal soda shu, yut azim sawab mele. Veniu, agar kansi van, paasan dohan che mehnat karin, agar paros Italy bagas avui, agar ce avui tat rapi lash avui, treisit lash chinei, van pasan shaban chi rozan ratas ușare, talaz mi voi ni posta ima shangya ka ratas, hoi nei soega, bas, val ach, bal tu thirun al hayat ad dunia, tum dunia vi zindagi ko tarji deta ho, val akhirat khairun wa abqa, akhirat zada behtar hai, zada baqi rehne wali hai, bilkul sahal, voi taak shaban mus kush shab, وقت چو کام اڑن روایتن من چو سراحتن اکوو ہم اڑن من چو سراحتن تروو ہم اڑن من چو پنسو ہم اور عبی ابن کعب رضی اللہ عنہ اسپرم بسو قسم کرو سوچو ساتو ہم اسم سوچو کاتم مگر صاحب صاحب نیونی ساری وی یہ کی ہیں ساری وی نیونی اٹل پوستو ساتو ہم اسم کی ہیں بارحال کوم شکارن یہ تاک شابن من چو احتمام کرن خدا اسم باندی ہم خاص اللہ تعالی سن باندې تم چه رات کس راتس کرن عبادت راتس تن کھوت بین می دار جک چ چوت اخری اشرس کرن عبادت یم گئے گزرے کام دار جک تم چ تو تاک شبن مس کرن و یم تن کھوت تی وسی تم چ کات مس کرن شب براتس مس ها مگر آسان نسخ ون ہو آسان نسخ اللہ کی قسم ممبرس پر بیت چ سو سہل ونن ام پتی کرن کا پان سن تاون نقصان کری وں کرو کوم یت اشرس اخ مغرب نماز پابندی سان باجما کتی مسجد پاکس من پت پڑھ عوابین پڑھ شرکات سنت ہت پڑھ کوس رکھا شرکات خفتن پڑھ باجما تکبیر اولا سان فجر پڑھ باجما تکبیر اولا سان خفتن پتین گھر گو دو منٹ اوڑ گھنٹہ کر تھوڑا تلاوت صبح و سحر برو دو منٹ برو تہجد چ زسو رکعت پڑھی اللہ کی قسم اگر آپ نے اتنا بھی کر لیا تو بہت کچھ کر لیا ونی یہاں کروا کن واضح یوت چھ بوزن تقریر بوزن چھ سہل ہاں یوت چھ سہل مگر کرن چھ دہ ونی دہن کیا کرن اگر یوت تہ کر انشاء اللہ کچھ نہ کچھ نصیب ہوگا بد نصیب چھ انسان یہ مس نے یت شبس مز تی تا یت آخری عشرس مز تی جماعت نماز تکبیر اولا یس نہ ات کن او تو بد نصیب انسان سو چھ قسمت کا مارا اس کی قسمت پھوٹ گئی سو چھ برباد انسان اس ات مز تی اہتمام کرنے کی یوتی کیا اگر کرو انشاءاللہ بہت کچھ ملے گا جبرائیل علیہ السلام چاہ سم پکن فرشتن ہی جماعت خبر اس کنتی ما پہ ایک کا نظر ہاں سنس عبادت اس کنتی ما پہ نظر انشاءاللہ بیڑا پار ہو جائے گا اللہ تعالیٰ دین عمل کرنک توفیق پروردگار دین خوب خوب وصول کرنک توفیق یم کوتا ہی گئی تم کرن پروردگار ما عام طور سے یہ اشرس من صدقات الفطر تے احتمام کرن بہت سو صدقات الفطر قائد لگاون حسابہ کیا بھائی تو مختلف حضراتن سید کرم فونس پر رہت لاشت اس ون کنک ملی وہ لیک دبن اگر منش ونکن تی کا ترہان رپین دمز با کنک کلو نین کسی حساب تری حساب ترہان دمز با کنک کلو یل ترہان اس کنک کلو لگاو یہ گئی ساڑھ سات رپی پاو کو جس ساڑھ سات دون زکلو شبنن سات پاو کس پاو سات پاو ساڑھ سات زربی یل تو سات کریو
سُہ چھُ بَنان 250 رۄپیہِ کٔژ یوٗتاہ بَنہِ کَمیُک مِقدار ؤنِو صدقت الفطرُک وۄنۍ 250 گژھِ مُشکِلٕے وۄنۍ چھُنہٕ اَسہِ چھُ خۄدایَن سوٗزمُت 60 کَرہوس برابر کٔژ آیو حظ کَتھ ژھن 60 کَرہوس برابر تہٕ یاد تھٲیِو صدقت الفطر کوٗتاہ دِمو یہِ چھُ کَم سے کَم مِقدار ییٚمہِ سۭتۍ یُس واجِب وَسہِ نَکھٕ زیادٕ یوٗت اِنسانَس ییٚمِس پَروَردِگارَن باغَس سُچ 10 لَچھ سُہ دِیا 60 رۄپیہِ صدقت الفطر اللہ تبارک و تعالیٰ ہن اگر تٔمِس تہِ پَتہٕ تَمے آیہِ سوٗز ؤنِو کیٛاہ کَرِ دَپٮ۪س اگر پَروَردِگار 60 چھی واجِب مےٚ دِتُے تیُتُے پَروَردِگار دَپٮ۪س عیالَس پوشنَے 2 لَچھ ؤرۍیَس بہٕ تہِ دِمَے پَتہٕ کیٛاہ کَرِ لِہٰذا ییٚلہِ خۄداے وُسعت کَرَن اَسہِ تہِ پَزِ کیٛاہ کَرٕنۍ غریٖبَن پٮ۪ٹھ وُسعت کَرٕنۍ اللہ تبارک و تعالیٰ دِیِن عمل کَرنُک توفیٖق پَروَردِگار دِیِن خوٗب خوٗب وصوٗل کَرنُک توفیٖق آز چھُ آسان موقعہٕ نۄمَن چَندٕ والٮ۪ن